یہِ وَنیٛا اَکہِ دۄہ داوود یوسفن، دوٚپُن، یِتھٮ۪ن اِنسانن گژھِ کَرُن رَٹٕنۍ، کَرٕنۍ سرٛان، صفٲیی کَرٕنۍ۔ تُہۍ وٕچھِو، یِمن نہ روزِ پَتہٕ یہِ، یِمن چھُ آسان شیطان مُسلط گوٚمُت، پَتہٕ چھِ یِم اَمے شیطان سٕنٛدِ طاقتہٕ سۭتۍ ہٮ۪کان کانٛہہ کُنہِ قٕسمٕچ کانٛہہ کَتھ ؤنِتھ۔ ہُہ اِنسان، عام اِنسان، بے خبر اِنسان چھُ گژھان مُتٲثِر، سُہ چھُ دَپان، زہرا چھُ یہِ اللہ تعالیٰ سُنٛد ؤلی۔ پیٖر آو، أمۍ ژون کھووُر کھۄر مسجد اندر۔ ییٚلہِ أمۍ کھووُر کھۄر ژون مسجد اندر، ہُہ ووٚتھ تہٕ درٛاو واپس، پنٕنۍ مُریٖد ہٮ۪تھ، پنٕنۍ دوس رفیٖق ہٮ۪تھ واپس درٛاے۔ اوٚتام بہریس نہٕ اتہِ وننس کِہیٖنۍ، لیکن گرٕ ییٚلہِ وٲتۍ، تتہِ ووٚنُس یِمو پننیو مُریٖدو، پننیو دوستو، رفیٖقو، دوٚپُس، حضرت، اسہِ ؤنِو حظ، یوٗت دوٗر گٔے أسۍ زیارت کرنہِ، مگر تتہِ آے أسۍ تٔمِس سمکھنہٕ ورٲے واپس۔ جُنید بغدادی رحمتہ اللہ علیہ فرماوان چھُ، سُہ شخص کِتھ کٔنۍ ہیٚکہِ پیٖر ٲسِتھ، ییٚمۍ میٲنِس نبی کریم صلی اللہ علیہ وسلم سُنٛد سُنت کوٚر ترک؟ تٔمۍ، تۄہہِ وٕچھِو نا، تٔمۍ ژون کھووُر کھۄر مسجد شریفس منٛز، تہٕ سوٗنٛچتو تُہۍ، سُہ کُس پیٖر آسہِ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، کشمیٖرس منٛز تہِ آو وۄنۍ کعبہٕ شریف بناونہٕ۔ ییٚلہِ پٔتمہِ لٹہِ امریکہن ونیاو، أسۍ بناوو کعبہٕ، تاکہِ أڑۍ آسن یِوان یور تہٕ بھیٖڑ گژھِ نہٕ زیادٕ کینٛہہ، تتھ پٮ۪ٹھ تُجاو مُسلمانو شور۔ لیکن وۄنۍ آو کشمیٖرس منٛز تہِ أکِس جایہِ کعبٕچ شکل ہِش بناونہٕ، تہٕ بناون وول چھُ ونان، یُس یور یی، پتہٕ کرِ طواف، تٔمِس تہِ میلن ثواب۔ استغفر اللہ، تُہۍ وٕچھِو کوٚت گٔے سٲنۍ غیرت۔ ییٚمہِ ساتہٕ وۄپر کرِ کانٛہہ غلطی، تَمہِ ساتہٕ چھِ أسۍ کھڑا گژھان۔ لیکن کیٛاہ یِہوٚے غلطی ییٚلہِ اکھ مُسلمان کرِ، تَمہِ ساتہٕ کتہِ بیٚہمو أسۍ؟ تُہۍ وٕچھِو یہِ ویٖڈیو کلپ گۄڈٕ، پتہٕ کرو اتھ بارس منٛز باقٕے کتھ۔ یہِ کیٛاہ چھُ پیٖر صٲب تۄہہِ بنوومُت؟ خانہ لِکاٹ گوٚو ابدن رسولُن و ابدن پاس طریٖقے رسول۔ مےٚ ؤنِو تُہۍ، یُس نہٕ تور ہیٚکہِ گٔژھِتھ، تُہُنٛد وَنُن چھُ سُہ ہیٚکہِ ییٚتہِ حج کٔرِتھ۔ یس غریٖب، مطلب، یہِ ہیٚکہِ نہٕ تور گٔژھِتھ، سُہ ہیٚکہِ حج عمرہ ییٚتہِ کٔرِتھ۔ اس کو حج عمرہ میرے پاس، رضا باب کے، ان کے پاس آ کے۔ یِوان طواف تہِ کرنہٕ؟ ییٚتہِ چھِ، وُنہِ چھُنہٕ یہِ تیار گوٚمُت کینٛہہ۔ مےٚ چھُ وُنہِ ییٚتہِ کٲم اَڑلِچ۔ تَمہِ پَتہٕ یِیہِ طواف؟ آ، بِلکُل، لَگَن ییٚتہِ 7 دۄہ۔ یعنی کہِ یہِ 7 دۄہَن ییٚتٮ۪تھ۔ وٕچھِو تُہۍ، ڈوٗنٛگی بابا کیٛاہ چھُ کران۔ حالانکہ سرٛان چھِ أمِس 20 ؤرین ہُنٛد کرنے، پٔتمٮ۪ن 20 ؤرین ہُنٛد۔ یِہوٚے چھُ خلقن ہُنٛد اَتہِ پیٖر۔ یہِ چھِ اَسہِ پرابلم، اَسہِ لُکن۔ یوٗت تُہۍ وٕچھزیو، ساروی کھۄتہٕ بٔڑ زٕ فتنہٕ یِنہٕ وٲلۍ یِم چھِ، یِم آلریڈی وۄنۍ چلان چھِ، تِم گٔے، تِم یِن صرف أتھۍ صوٗفیت کِس لباسس منٛز۔ حالانکہ صوٗفیت آسہِ نہٕ سۄ کینٛہہ، لیکن صوٗفیت چہِ کینٛہہ کتھٕ ورگلاون لُکن، کرنکھ پانس کُن مُتٲثر۔ تہٕ زٕ بٔڑ فتنہٕ، اکھ چھُ گوہری فتنہٕ، یُس تۄہہِ پَیی چھو، بیٚیہِ چھِ رافضی فتنہٕ۔ یِم یِن دۄشوے صوٗفیت کِس لباسس منٛز، باقٕے ہٮ۪کن نہٕ یِم کانٛہہ تہِ لباس اختیار کٔرِتھ، تِکیازِ یِمن چھِ پَے، یُس اگر وۄنۍ کانٛہہ وَتھ روٗز یَتھ پٮ۪ٹھ بروسہٕ چھِ لُکھ کران، سۄ چھےٚ صوٗفیت۔ وۄنۍ یِن یِم یِہوٚے لباس لٲگِتھ۔ مےٚ وٕچھ لڑکہٕ اکھ، حالانکہ أکِس سُنی پیٖرس نِش چھُ سُہ گژھان، تٔمِس سۭتۍ گٔے مےٚ کتھ، سُہ چھُ ونان گوہری یہِ چھُ ونان، تہِ چھُ ونان پوٚز۔ استغفر اللہ، سُہ کذاب گوہری، ییٚمِس سُہ ونان چھُ خۄداے پنٕنِس، تٔمِس کیٛاہ اوسُس سُہ پیٖر، سُہ بدبخت تہِ چھُس تیُتھُے تہٕ ہُتہِ چھُ تیُتھُے۔ تِتھی چھِ تِم بدبخت یِم تٔمِس بوزان چھِ تہٕ لایک چھِ کران، یِم تٔمِس پسنٛد چھِ کران، دپان چھِ یہِ ہسا چھُ صحیح ونان۔ بدبخت وَنہِ، یہِ چھُ وَنہِ ٲٹھ کَتھٕ، تَتھ منٛز زَن وَنہِ یہِ زٕ، ترٛےٚ، ژور کَتھٕ صحیح تہِ، لیکن یہِ باقٕے تَتھ منٛز سُہ نار چھُ ورگلاوان، سُہ چھُ کران سیوٚد اِنکار رب العالمیٖنَس۔ سُہ چھُ دَپان، خۄداے ہسا چھُ سُے یُس تٔمۍ سُنٛد سُہ اصلی گوہر اوس۔ اس لیے گٔژھِو بیدار، یِتھٮ۪ن فیک پیٖرن نِش، یِتھٮ۪ن بدبختن نِش روٗزِو دوٗر۔ یہِ وَنیٛا اَکہِ دۄہ داوود یوسفن، دوٚپُن، یِتھٮ۪ن اِنسانن گژھِ کَرُن رَٹٕنۍ، کَرٕنۍ سرٛان، صفٲیی کَرٕنۍ۔ تُہۍ وٕچھِو، یِمن نہ روزِ پَتہٕ یہِ، یِمن چھُ آسان شیطان مُسلط گوٚمُت، پَتہٕ چھِ یِم اَمے شیطان سٕنٛدِ طاقتہٕ سۭتۍ ہٮ۪کان کانٛہہ کُنہِ قٕسمٕچ کانٛہہ کَتھ ؤنِتھ۔ ہُہ اِنسان، عام اِنسان، بے خبر اِنسان چھُ گژھان مُتٲثِر، سُہ چھُ دَپان، زہرا چھُ یہِ اللہ تعالیٰ سُنٛد ؤلی۔ لیکن یِمن چھُ آسان اصلی شیطان گوٚمُت سوار۔ تُہۍ وٕچھِو، یہِ چھُنہٕ شیطٲنی کٲم تہٕ اَدٕ کیٛاہ چھِ؟ یہِ چھُ بناوان، یُس یہِ جاے ہِش چھِ بناوان اکھ کعبہٕ چہِ صوٗرتہِ منٛز، دَپان چھِ، وۄنۍ ہسا بنوو مےٚ خانہ کعبہٕ ییٚتی، یُس یور یی تٔمِس ہسا میلن ثواب۔ استغفر اللہ۔ یِتھۍ بدبخت سُدٲرِو۔ خاص کر چھُس بہٕ اَتہِ کِس ایڈمنسٹریشنس گُزٲرِش کران، اَتھ منٛز کٔرِو تھوڑا ایکشن۔ وٕچھِو کِتھ پٲٹھۍ چھِ لُکن یِوان دھوکہٕ دِنہٕ۔ بیٚیہِ چھُ اکھ شخص دَپان، وۄنۍ یُس حظ یور یِوان، تٔمِس حظ نیران پَنٕنۍ کٲم، استغفر اللہ۔ کُس جواب دِکھ تَتہِ رۄبَس برونٛہہ کَنہِ؟ حالانکہ کیمراہَس چھُنہٕ سُہ بُتھ بہران ہاونہٕ سۭتۍ، ژوٗرِ روزان پَنٕنۍ کِنۍ۔ لیکن تُہۍ وٕچھِو کٕم بَلاے مَتے یَتھ۔ اس لیے بیدار گژھنٕچ چھےٚ ضروٗرت۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یِتھٮ۪ن بدبختن، یِتھٮ۪ن فیک پیٖرن، یِمن ژوٗرن، یِمن شریعت نِش خبر کۭتیاہ میٖل دوٗر چھِ آسان، یِمن نہٕ شریعتُک اکھ رُکُن تہِ پاے چھےٚ، یِمن نہٕ شریعتٕچ اکھ کتھ تہِ چھےٚ آسان عملٲومٕژ، تہٕ یِمے چھِ دپان پتہٕ، أسۍ ہسا چھِ خۄدا صٲبٕنۍ ؤلی۔ اس لیے کٔرِو یِمن بالکل بایکاٹ۔ یُس انسان شریعت نِش دوٗر آسہِ، یہِ ہیٚکہِ نہٕ اکھ ؤلی خۄداے ٲسِتھ کینٛہہ۔ جُنید بغدادی رحمتہ اللہ علیہ ییٚلہِ بوٗز أکۍ شخصن، جُنید بغدادی رحمتہ اللہ علیہ چھِ کرامتَے یٲژ کران، یہِ ووٚتھ تہٕ گوٚو۔ پتہٕ دوٚپُن، بہٕ وٕچھِ ہا کیٛاہ کرامات چھِ کران۔ ییٚلہِ یہِ تور ووت تہٕ یہِ بیوٗٹھ ترٛٮ۪ن دۄہن اَتہِ جُنید بغدادی رحمتہ اللہ علیہ سٕنٛدِ گرِ۔ تہٕ ترٛیٚیِمہِ دۄہ ییٚلہِ واپس درٛاو، دوٚپُن، ہے، یِمو لُکھ چھِ ٲسمٕتۍ زہرا اَپزُے وَنان، کیٛاہ کرامات چھُ یہِ اوسمُت کران؟ لیکن ییٚلہِ یہِ واپس لوٚگ نیرنہِ، جُنید بغدادی رحمتہ اللہ علیہ ووٚنُس، دوٚپنَس، ترٛٮ۪ن دۄہن ووٚننَس نہٕ کینٛہہ، لیکن اینڈ کہِ دوٚیِمہِ دۄہ گرٕ درٛاو، دوٚپنَس، وَن، کیٛازِ آیَکھ یور؟ دوٚپنَس، ہے، کِہیٖنۍ حظ۔ دوٚپنَس، کرامات وٕچھنہِ آیَکھا؟ دوٚپنَس، اہن حظ، بہٕ حظ وَنے پوٚز، بہٕ حظ آیَس کرامات وٕچھنہِ، مےٚ حظ بوزا لُکَن نِش تُہۍ چھِو کرامات کران، مگر مےٚ نہ حظ گٔے نہٕ یِمَن ترٛٮ۪ن دۄہَن اَکھ کرامات تہِ نظرِ۔ دوٚپنَس، ژٕ وَن مےٚ گۄڈٕ اَکھ کَتھ، ترٛٮ۪ن دۄہَن منٛز وٕچھتھا ژےٚ میون اَکھ قدم شریعت نٮ۪بَر پٮ۪وان؟ دوٚپنَس، نہ حظ۔ دوٚپنَس، بَس، اَمہِ کھۄتہٕ بٔڑ کرامات کیٛاہ گژھِ آسٕنۍ؟ یِتھَے کٔنۍ یُس شریعت نِش اَکھ قدم ترٛایہِ اورٕ یورٕ، جُنید بغدادی رحمتہ اللہ علیہ تہِ چھُ وَنان، یہِ نہ سا ہیٚکہِ نہٕ پیٖر ٲسِتھ کینٛہہ، یہِ ہسا ہیٚکہِ شیطٲنیل ٲسِتھ، نہ کہِ پیٖری، نہ کہِ صوٗفیت۔ مت کٔرتوکھ سٲنۍ اولیاء کرام بدنام، سون مسلک کوٚروٕ تۄہہِ بدنام، تۄہہِ بدبختو، یِمے ذلیلن پتہٕ پتہٕ چھِ پھیران تہٕ اصلی خۄداے چھُکھ مٔشمُت۔ یِم دَپان یِمے چھِ خۄداے، استغفر اللہ۔ ییٖتِس کالس یتھ دیٖنس کریو ژۄچہِ، لیکن یاد تھٲیزیو، جواب چھُ دیُن روزِ محشر کہِ دۄہ۔ تتہِ گٔژھِو فرعون، نمروٗد، تِم سٕنٛدٮ۪ن صفن منٛز گٔژھِو تتہِ کھڑا۔ اللہ تعالیٰ کریو الگ، دوٚپُن، نیٖرِو تہٕ أسۍ وۄنۍ یِمے زانان تہٕ میٲنِس شریعتس واتنووُ زکھ۔ بیٚیہِ تہِ چھُس بہٕ اَکہِ لَٹہِ گُزٲرِش کران، یُس شخص شریعت نِش دوٗر آسہِ، اکھ قدم آسہِ شریعت نٮ۪بر تراوان، سُہ ہیٚکہِ نہٕ خۄدا صٲبُن ؤلی ٲسِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ پیٖر ٲسِتھ کینٛہہ۔ ہاں، سُہ ہیٚکہِ ڈونٛگی بابا ٲسِتھ، لیکن پیٖر ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ ییٚلہِ تُہۍ سپورٹ کرنہِ چھِو نیران یِتھٮ۪ن بدبختن، پتہٕ چھِ گژھان یِم پرابلم، یِتھ یِتھ قدم چھِ تُلان۔ تُہۍ سوٗنٛچِو وۄنۍ اَمہِ کھۄتہٕ کیٛاہ بٔڑ پرابلم کرن یِم۔ أمۍ بنوو وۄنۍ یہِ، یِم أمۍ سٕنٛدۍ تِم مُریٖد آسن پاگل، تِم جٲہِل، تِم وۄتھن تہٕ گژھن لاگن کرٕنۍ تٔتھۍ، دپان وۄنۍ کوٚت چھُ گژھُن؟ سعودی عرب۔ تِکیٛازِ یِم چھِنہ آسان اندھے مُقلد۔ اس لیے گُزٲرِش بہٕ کران، مت کٔرتوکھ یِم اصل پیٖر چھِ، تِم تہِ مت کٔرتوکھ بدنام، پتہٕ چھِ گژھان سٲری اوٚتُے۔ اگر تۄہہِ پیٖر سٕنٛز پہچان آسیو کرٕنۍ، داوودی صٲبٕنۍ کلپ بوٗزِو۔ داوودی صٲبن چھِ اتھ پٮ۪ٹھ ویڈیو کلپ دِژمٕژ، سۄ چھِ یوٗٹیوٗبس پٮ۪ٹھ موٗجوٗد۔ تُہۍ بوٗزِو پیٖر کُس گژھِ کرُن، پیٖر سٕنٛز پہچان کِتھ کٔنۍ کرو یُس صحیح پیٖر آسہِ۔ جُنید بغدادی رحمتہ اللہ علیہ بوٗز اَکہِ دۄہ فلٲنۍ جایہِ حظ چھُ أکِس مسجد منٛز پیٖر ژامُت۔ أمۍ دوٚپ، دوٚپُکھ، پٔکِو، نیک لُکن ہٕنٛز زیارت کرٕنۍ چھِ سُنت۔ یہِ ووٚتھ تہٕ نِیَن پنٕنۍ جماعت سۭتۍ۔ واریاہ دوٗرِ پٮ۪ٹھ گٔے، یِمن لوٚگ واریاہ ٹایم اوٚتام۔ ییٚلہِ گٔے، تام وٲتۍ تَتٮ۪تھ، تَتہِ دوٚپُس، سُہ حظ چھُ درٛامُت پیٖر صٲب نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛامُت چھُ، أمۍ دوٚپ جُنید بغدادی رحمتہ اللہ علیہ پننٮ۪ن مُریٖدن، دوٚپُن، ؤلِو، أسۍ بیٚہمو، پننٮ۪ن یارن دوٚپُن، أسۍ بیٚہمو حالس نٮ۪برٕ کَنے پیاروس۔ ییٚلہِ یہِ پیٖر آو، أمۍ ژون کھووُر کھۄر مسجد اندر۔ ییٚلہِ أمۍ کھووُر کھۄر ژون مسجد اندر، ہُہ ووٚتھ تہٕ درٛاو واپس، پنٕنۍ مُریٖد ہٮ۪تھ، پنٕنۍ دوست رفیٖق ہٮ۪تھ واپس درٛاے۔ اوٚتام بہریس نہٕ اتہِ وننس کِہیٖنۍ، لیکن گرٕ ییٚلہِ وٲتۍ، تتہِ ووٚنُس یِمو پننیو مُریٖدو، پننیو دوستو، رفیٖقو، دوٚپُس، حضرت، اسہِ ؤنِو حظ، یوٗت دوٗر گٔے أسۍ زیارت کرنہِ، مگر تتہِ آے أسۍ تٔمِس سمکھن ورٲے واپس۔ جُنید بغدادی رحمتہ اللہ علیہ فرماوان چھُ، سُہ شخص کِتھ کٔنۍ ہیٚکہِ پیٖر ٲسِتھ، ییٚمۍ میٲنِس نبی کریم صلی اللہ علیہ وسلم سُنٛد سُنت کوٚر ترک؟ تٔمۍ، تۄہہِ وٕچھِو نا، تٔمۍ ژون کھووُر کھۄر مسجد شریٖفس منٛز، تہٕ سوٗنٛچتو تُہۍ، سُہ کُس پیٖر آسہِ؟ گوٚو جُنید بغدادی رحمتہ اللہ علیہ، یُس بڑِ شان بوٚڑ بار اکھ ولی کامل چھُ روٗدمُت، لیکن تٔمۍ تہِ دیُت درس، ہے یِنہٕ سا یارا سُہ بناوہن پیٖر یُس شریعت نِش دوٗر آسہِ۔ اس لیے چھُس بہٕ کران گُزٲرِش، بیٚیہِ تہِ یِتھٮ۪ن بدبختن نِش روٗزِو دوٗر۔ تہٕ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ یِہنٛدٮ۪ن تِمن اندھے مُقلدن نِش، یِم یِمن پنُن پیٖر چھِ بناوان تہٕ شریعتس واتناوان چھِ زانٛہہ پنُن ایٖمان، یِمن چھُ ایٖمان آسان گوٚمُت، پنُن ایٖمان تہِ کران برباد یِمن پتہٕ پتہٕ پٔکۍ پٔکۍ، تہٕ ییٖتِس کالس تِم سیوٚد چھِ گژھان دیٖن نِش خٲرج۔ آ، وۄنۍ روٗز اکھ کتھ، اگر کانٛہہ فنا فی اللہ آسہِ، یعنی کہِ ییٚمِس نہٕ پننہِ حالٕچ پتہٕے آسہِ دُنیٲیی، تہٕ فنا فی اللہس پٮ۪ٹھ چھُ شریعت آسان معاف۔ یہِ گژھِ تھاوُن یاد، یُس فنا فی اللہ آسہِ، یُس رۄب سٕنٛدِس عشقس منٛز آسہِ فنا۔ تِتُے یوت نہٕ کینٛہہ، اگر کانٛہہ، یِتھ چھِ آسان کانٛہہ، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ بخشِن شفا تمام، یُس پاگل چھُ آسان، تہٕ تٔمِس پٮ۪ٹھ تہِ چھِ شریعت معاف۔ لیکن یُس باہوش آسہِ، پتہٕ آسہِ شریعت نِش دوٗر، وہ کبھی پیر ہو ہی نہیں سکتا ہے۔ وہ شیطانی علم جانتا ہوگا، لیکن پیر نہیں ہو سکتا ہے۔ باقی شکریہ۔ السلام علیکم ورحمۃ اللہ۔